السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز چھِ گرن منٛز ماہِ رمضانس منٛز فتنہٕ فساد وۄتھان۔ کمہِ آیہِ فتنہٕ فساد وۄتھان؟ اگر خاندارس کینٛہہ ویرایٹی چھِ آسان انٕنۍ، خاندارِ ہُنٛد آرڈر چھُ آسان درٛامُت، مگر یہِ خاندار چھُنہٕ ہٮ۪کان أنِتھ کینٛہہ، کیونکہ پونٛسہٕ رٔنٛگۍ آسان سختی، تہٕ خاندارِ چھِ أمِس نہ جانے کم کم الفاظ چھِ یوٗز کران، ژٕ کیازِ اوٚنُتھ نہٕ، مےٚ کیازِ کوٚر تیٚلہِ ژےٚ سۭتۍ؟ واریاہ کُنہِ اینگلہٕ ونان چھِ۔ یِمن خاتوٗنن متعلق فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ماہِ رمضانس منٛز خاتوٗن پننِس خاندارس رٲضی روزِ، کھٮ۪ن چٮ۪نس معاملس منٛز، وۄتھنس بیہنس معاملس منٛز رٲضی روزٮ۪س، پریشان کرٮ۪س نہٕ کینٛہہ، پریشانی حال کرٮ۪س نہٕ کینٛہہ۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، أمِس خاتوٗن چھُس بہٕ نبی دِوان گارنٹی۔ اللہ، یُس نبی کُنہِ چیٖزس متعلق گارنٹی دی، اور سُہ گارنٹی کیٛاہ آسہِ؟ نبی کائنات صلی اللہ علیہ وسلم فرمو، یُس خاندارس رٲضی روزِ، ہر کُنہِ معاملس منٛز، کھٮ۪ن چٮ۪نس معاملس، ہر کُنہِ معاملس منٛز رٲضی روزٮ۪س، سُہ ہسا یی روزِ محشرٕچ دۄہ تُلنہٕ حضرت مریم، حضرت آسیہ رضی اللہ تعالیٰ عنہا سۭتۍ۔ یوٗتاہ بوٚڑ بار انعام دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیونکہ ہر کٲنٛسہِ چھُ یہِ آسان ارمان، ہر کٲنٛسہِ چھُ یہِ آسان شوق تہٕ ذوق، مےٚ گژھِ نبی رٲضی گژھُن، مےٚ گژھِ خدا رٲضی گژھُن۔ ہاں اللہ، مگر یہِ نبی کائنات صلی اللہ علیہ وسلم کٔمِس سۭتۍ روزِ رٲضی؟ ییٚلہِ ژٕ ماہِ رمضانس، اے خاتوٗن، پننِس خاندارس رٲضی روزکھ، یہِ سمجھِ زِ ژےٚ گٔے نبی کائنات صلی اللہ علیہ وسلم رٲضی۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔